ڈِیَر سٹوٗڈنٛٹس، آز چھُ اَسہِ نوٚو یوٗنِٹ کَرُن start for class 10th, that is how do organisms reproduce. تہٕ گۄڈٕ وٕچھو أسۍ اَتھ منٛز basic introduction about reproduction and its types. اچھا، رِپروڈکشن کیٛاہ گٔے؟ گۄڈٕ وٕچھو أسۍ اَمِچ ڈیفِنیشن کیٛاہ گٔے، یعنی creation of a life form of a similar life form is called reproduction. یا ہٮ۪کو أسۍ ؤنِتھ، سُہ پرٛوسیس باے وِچ یُس زَن تہِ اَکھ species is continued is called reproduction. Reproduction تہِ چھِ اَکھ لایف پرٛوسیس اَکھ، مگر یہِ چھُ اَکھ نان ایسینشَل لایف پرٛوسیس۔ رِپروڈکشن چھِ گژھان، پرٛٮ۪تھ کٲنٛسہِ لِوِنٛگ آرگنِزم چھِ کران کٲم، یہِ چھِ کران ملٹِپلاے، تاکہِ یہِ بنایہِ پنٕنۍ نٔے اِنڈِوِجوَلز۔ رِپروڈکشن چھِ اونلی میتھڈ باے وِچ ییٚمہِ سۭتۍ زَن تہِ کنٹِنیوٗٹی آف لایف چھِ گژھان مینٹین۔ تہٕ وۄنۍ چھِ ٹوٗ ٹایپس آف رِپروڈکشن اَسہِ نِش۔ گۄڈٕنٮ۪تھ گوٚو ایسیکچُوَل رِپروڈکشن، بیٚیہِ گٔے سیکچُوَل رِپروڈکشن۔ اگر أسۍ وٕچھو ایسیکچُوَل رِپروڈکشن کیٛاہ گٔے، یِتھ پٲٹھۍ زَن تہِ یَتھ سلایڈَس منٛز تہِ ہیٚکِو تُہۍ وٕچھِتھ، ایسیکچُوَل رِپروڈکشن گٔے فارمیشن آف نٔے individuals without involving formation of fusion of gametes. یعنی اَتہِ چھِنہٕ نٔے میل اینڈ فیمیل گیمیٹس بَنان کِہیٖنۍ، نہ چھِ تِہُنٛد فیوٗجن آسان۔ تہٕ یِمو بغٲرٕے چھِ بَنان اَسہِ نٔے اِنڈِوِجوَل۔ تَتھ چھِ أسۍ وَنان، سُہ ٹایپ آف رِپروڈکشن گٔے سیکچُوَل رِپروڈکشن۔ بیٛاکھ گٔے سیکچُوَل رِپروڈکشن۔ سیکچُوَل رِپروڈکشنَس منٛز چھِ گژھان کٲم، اَتہِ چھِ بَنان زٕ گیمیٹس، یعنی میل گیمیٹ تہٕ فیمیل گیمیٹ، تِم چھِ گژھان پانہٕ ؤنۍ فیوٗز، تِم چھِ رَلان، تَتہِ چھِ بَناوان تِم اَکھ نوٚو individual, that is called sexual reproduction. Sexual رِپروڈکشنَس منٛز چھِ گژھان سیل ڈِوِجن، یعنی میوسِس تہِ چھِ اَتہِ گژھان، یِژھ پھِرِ زَن تہِ اَتہِ بَنان چھِ، ییٚلہِ گیمیٹوجینِسِس اَتہِ گژھِ، یعنی ییٚلہِ اَتہِ گیمیٹ بَنَن، یِژھ پھِرِ چھِ گژھان اَتہِ میوسِس۔ تہٕ تَمہِ پَتہٕ چھِ گژھان بیٚیہِ اَتہِ فرٹِلایزیشن، یعنی فیوٗجن آف ٹوٗ گیمیٹس، تہٕ تَمہِ سۭتۍ چھِ بَنان اَتہِ اَکھ زایگوٹ، سُے چھُ گژھان پَتہٕ ڈِوایڈ، تَتہِ چھِ بَنان اَکھ نوٚو organism, that is called sexual reproduction. اچھا، اَمہِ پَتہٕ وٕچھو أسۍ یَتھ سلایڈَس منٛز چھِ ہٲوِتھ difference between asexual and sexual forms of reproduction. گۄڈٕنٮ۪تھٕے اگر أسۍ وٕچھو، گۄڈٕنیُک point, number of parents. ایسیکچُوَل رِپروڈکشنَس منٛز چھُ آسان صرف اَکھ، اونلی اے سِنٛگل پیرنٹ یا سِنٛگل سیل آسان چھِ، تَوَے چھِ أسۍ وَنان اَتھ بیٛاکھ ناو تہِ، that is called uniparental reproduction. یُس زَن تہِ سیکچُوَل رِپروڈکشن آسان چھِ، اَتہِ چھِ آسان ٹوٗ سیلز یا ٹوٗ گیمیٹس بِلانٛگ، یِم زَن تہِ آسان either of the same or different parents. تَوَے چھِ أسۍ وَنان اَتھ، یہِ ہسا گٔے باے پیرنٹل رِپروڈکشن تہِ۔ دوٚیِم پویِنٛٹ اگر أسۍ وٕچھو، یُس زَن تہِ whole body of the parent آسان چھِ ایسیکچُوَل رِپروڈکشنَس منٛز، سُہ چھِ کران act as a reproductive unit. تہٕ یہِ ہیٚکہِ ٲسِتھ سِنٛگل سیل تہِ یا ہیٚکہِ ٲسِتھ یہِ اَکھ بَڈ۔ یِتھَے پٲٹھۍ سیکچُوَل رِپروڈکشنَس منٛز اگر أسۍ وٕچھو، اَتھ منٛز چھُ آسان رِپروڈکٹِو یوٗنِٹ اَکھ گیمیٹ اَکھ، یہِ ہیٚکہِ ٲسِتھ، یہِ چھُ آسان unicellular and haploid. Nature of offspring, third point اگر أسۍ وٕچھو، یعنی ایسیکچُوَل رِپروڈکشنَس منٛز یِم آف سپرِنٛگٕس آسان چھِ، تِم چھِ آسان genetically similar to the parents. البتہ یِم سیکچُوَل رِپروڈکشنَس منٛز آف سپرِنٛگٕس آسان چھِ، تِم چھِ آسان جینیٹِکلی ڈِفرنٛٹ پنٛنیو پیرنٹو نِش۔ اچھا، پَتہٕ ییٚلہِ أسۍ وٕچھو سیلز کِتھ پٲٹھۍ چھِ گژھان ڈِوایڈ، ژوٗرِم پویِنٛٹ ایسیکچُوَل رِپروڈکشنَس منٛز، اَتہِ چھِ گژھان صرف مایٹوٹِک ڈِوِجن ایسیکچُوَل رِپروڈکشنَس منٛز، اَتہِ چھِنہٕ میوسِس گژھان کِہیٖنۍ تہِ، نہ چھِ اَتہِ فرٹِلایزیشن گژھان۔ یِتھَے پٲٹھۍ سیکچُوَل رِپروڈکشنَس منٛز چھِ گژھان میوسِس تہِ، بیٚیہِ چھِ گژھان اَتہِ فرٹِلایزیشن، یِم زَن تہِ اَتہِ ایسینشَل اِوٮ۪نٛٹٕس زٕ چھِ۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھو سیکس آرگنز، ییٚتہِ چھِنہٕ آسان no formation of sex organs in asexual reproduction. However, in sexual reproduction there is formation of sex organs, that is very essential. تہٕ بیٚیہِ اگر وٕچھو أسۍ شیٚیِم پویِنٛٹ یَتھ منٛز ایولیوشنٔری سِگنِفِکٮ۪نٕس، تہٕ ایسیکچُوَل رِپروڈکشنَس چھِنہٕ کٕہٕنۍ تہِ ایولیوشنٔری سِگنِفِکٮ۪نٕس۔ ہاوایور، یِم زَن سیکچُوَل رِپروڈکشن آسان چھِ، سیکچُوَل رِپروڈکشنَس چھِ، اَمہِ سۭتۍ چھِ گژھان ویریشن پرٛوڈوٗس، تہٕ اَمہِ سۭتۍ چھِ اَتھ واریاہ ایولیوشنٔری سِگنِفِکٮ۪نٕس تہِ۔ اکرنس اگر أسۍ وٕچھو، یُس زَن ایسیکچُوَل رِپروڈکشن چھِ، یہِ چھِ گژھان صرف لووَر آرگنِزمَن منٛز۔ اگر أسۍ وٕچھو یِم زَن تہِ ہایَر پلانٹس اینڈ اینِمٕلز، تَتہِ چھِ گژھان سیکچُوَل رِپروڈکشن۔ تہٕ ییٚلہِ زَن تہِ نٔے آرگنِزمٕز اَتہِ بَنان چھِ، یِہٕنٛز یُس زَن سِگنِفِکٮ۪نٕس آسہِ، یعنی یُس، سوری، یِہٕنٛز یُس سِمِلَرٹی آسان چھِ، یہِ چھِ آسان due to the genetic material, that is DNA. یعنی پرٛٮ۪تھ کُنہِ سیٚلہِ منٛز چھُ آسان نیوٗکلِیَس، تَتھ نیوٗکلِیَس منٛز چھُ آسان کرٛوموزومٕز، تِمَن کرٛوموزومَن منٛز چھُ آسان DNA۔ چوٗنٛکہِ یِہوٚے DNA چھُ آسان جینیٹِک مٹیٖریَل، تہٕ یِہوٚے چھُ کران، یعنی انفارمیشن ٹرانسفر فرام پیرَنٹٕس ٹُو آف سپرِنٛگ۔ یہِ DNA چھِ گژھان ڈِوایِڈ، یہِ چھِ گژھان ریپلِکیٹ، تہٕ تَمہِ سۭتۍ چھِ گژھان پرٛٮ۪تھ کُنہِ سیٚلہِ منٛز ہیُوُے DNA maintain. تہٕ اَتہِ چھِ بَنان زٕ سیٚلٕز، یعنی گۄڈٕنٮ۪تھ گژھِ نیوٗکلِیَس ییٚلہِ ڈِوایِڈ گوٚو، اَتہِ بَنے زٕ نیوٗکلِیی، تَمہِ پَتہٕ گژھِ یہِ سیٚل ڈِوایِڈ، بَنَن اَتہِ زٕ سیٚلٕز، دۄن بَنَن ژور، ژورَن بَنَن ٲٹھ، یِتھَے پٲٹھۍ چھُ روزان یہِ ڈِوِجَن کَنٹِنیوٗ گژھان۔ اَمہِ پَتہٕ وٕچھو أسۍ یَتھ منٛز ٹایپٕس۔ گۄڈٕ وٕچھو أسۍ asexual reproduction, what are its different modes used by unicellular organisms. تَتھ منٛز وٕچھو أسۍ گۄڈٕنیُک type, that is called fission, in the next class. Thank you.